السلام علیکم ورحمۃ اللہ وبرکاتہ بچو أسۍ پَران پٲنٛژمہِ جمٲژ ہٕنٛز کِتابہِ منٛز آز شیخ العالم رحمۃ اللہ علیہ ہَس متعلق تہٕ آز اَسہِ چھُ پوٚرمُت یہِ اوٚڑ تۄہہِ ییٚتہِ پٮ۪ٹھ پَرو أسۍ آز دَپان شیخ العالم رحمۃ اللہ علیہ ٲسۍ زانان زِ اِنسٲنی بیدٲری منٛز چھِ خوتوٗنَن ہٕنٛز تہِ کٲفی رول تِہنٛدٮ۪ن شاگِردَن منٛز آسہٕ شام بی بی دید بہت دید ہِش ناماوار اچھا بہت دید ہِش ناماوار خوتوٗن تہِ شٲمِل یِم آز تہِ ژاٹہٕ کورِ ناو مشہوٗر چھِ دَپان یِم شیخ العالم رحمۃ اللہ علیہ تِم ٲسۍ زانان کہِ اِنسٲنی بیدٲری منٛز چھُ خوتوٗنَن ہُنٛد تہِ کٲفی رول یعنی تِہُنٛد تِم تہِ گژھن اَتھ منٛز شٲمِل تِم تہِ چھِ اَتھ منٛز شٲمِل کَتھ منٛز اِنسٲنی بیدٲری منٛز تہٕ اِسلیے ٲسۍ تِم یِم خاتوٗن آسہٕ تِمَن تہِ ٲسۍ تِم سبق دِوان یِم تِہِنٛز شاگِردٕ چھِ تِمَن منٛز چھِ واریاہ خاتوٗن آسمَژ تہٕ أکِس اوس ناو شام بی بی بیٚکِس اوس ناو دید بیٚکِس اوس ناو بہت دید تہٕ یِم آسہٕ ناماوار خوتوٗن تَتھ منٛز شٲمِل کٕمَن منٛز أمۍ سٕنٛدٮ۪ن شاگِردَن منٛز کٔمۍ سٕنٛدٮ۪ن شیخ العالم رحمۃ اللہ علیہ سٕنٛدٮ۪ن شاگِردَن منٛز تہٕ دَپان یِم آز تہِ ژاٹہٕ کورِ یِمَن چھِ آز تہِ وَنان ژاٹہٕ کورِ تہٕ ناوٕ سۭتۍ چھِ یِم مشہوٗر شیخ العالم رحمۃ اللہ علیہ ٲسۍ ظُلمَس تہٕ جَبرَس خِلاف تِم ٲسۍ غریٖبَن ہٕنٛدۍ غمخار تِمو لوٚڑ تِمَن سارنٕے خِلاف یِم غریٖبَن ژھَلہٕ کٔرِتھ لوٗٹان ٲسۍ تِمَن ٲس مٔکرَن ہٕنٛز سخ نفرت مٔکٕر گٔے یِم مٔکٕر لاگان چھِ یعنی یِم ژھَلہٕ باز آسان چھِ پرٛٮ۪تھ کٲنٛسہِ ٲسۍ پَنُن روزگار پانہٕ کَماونُک تٲکیٖد کَران لُکَن راحت واتناوُن ٲس عبادت زانان وَتَن تہٕ وُڈرَن ٲسۍ کُلۍ لاگناوان یُتھ وَتہِ پَکَن وۄنۍ شُہُل کَرہَن تہٕ مٮ۪وٕ کھٮ۪ہَن تِمو ووٚن اَن پوش تیٚلہِ ییٚلہِ وَن پوش یہِ چھُ ووٚنمُت کٕمو شیخ العالم سُنٛد دوٚپ چھِ یہِ کہِ اَن پوش تیٚلہِ ییٚلہِ وَن پوش ییٚلہِ أسۍ ہٮ۪کو تیٚلے کینٛہہ کھٮ۪تھ چھِ ییٚلہِ وَن پوش ییٚلہِ کُلۍ کُج آسَن تِمو لَگٲیِکھ وَڈرَن تہٕ وَتَن کُلۍ کہِ یُتھ تَپٲرۍ پَکَن وٲلۍ لُکھ کیٛاہ کَرَن شُہُل کَرَن تہٕ بیٚیہِ مٮ۪وٕ کھٮ۪ن حضرت شیخ العالمن رحمۃ اللہ علیہ بٲے پَنٕنۍ خیالات شعرَن منٛز تِہنٛدٮ۪ن شعرَن چھِ شرُکۍ وَنان یِم شعر چھِ بے شُمار کٲشرٮ۪ن یاد کٕم یِم شیخ العالم رحمۃ اللہ علیہ دَپان یِم چھِ پَنٕنۍ خیالات ؤنمٕتۍ پَنٕنٮ۪ن شعرَن منٛز تہٕ أمۍ سٕنٛدٮ۪ن شعرَن چھِ وَنان شرُکۍ اچھا حضرت شیخ العالم رحمۃ اللہ علیہ چھِ کٲشِر زبٲنۍ ہٕنٛدۍ عظیٖم شٲعر یِم ٲسۍ اَکھ تَمَدُن ساز شخصیت شیخ العالم رحمۃ اللہ علیہ سَپٕدۍ 822 ہِجری 1430 عیٖسوی یَس منٛز رحمتِ حق تِم آے ژرارِ شریٖف دَفن کَرنہٕ اَتہِ چھِ أہٕنٛز زِیارت پرٛٮ۪تھ برٛٮ۪سوارِ چھِ اَتھ زِیارتَس پٮ۪ٹھ شَب لَگان پرٛٮ۪تھ ؤریہِ چھُ 700 پوٚہ اَتہِ تِہُنٛد عُرُس سٮ۪ٹھاہ عقیٖدت تہٕ چِکہٕ چاوٕ سان مَناونہٕ یِوان اور چھِ کٔشیٖرِ ہٕنٛدیو طرفاتو پٮ۪ٹھ پرٛٮ۪تھ مذہبَس سۭتۍ تعلُق تھاوَن وٲلۍ زٲیِر ژٔسِتھ یِوان کَتہِ ژرارِ شریٖف ژرارِ شریٖف چھِ أہٕنٛز زِیارت کیٛازِ یِم چھِ اَتی دَفن تہٕ کَتھ منٛز 1430 عیٖسوی یَس منٛز چھِ یِم ییٚمہِ دُنیا گٔمٕتۍ تہٕ دَپان اَتہِ چھِ واریاہ اَتہِ چھِ پرٛٮ۪تھ برٛٮ۪سوارِ شَب لَگان تہٕ بیٚیہِ چھِ اَتہِ پرٛٮ۪تھ ؤری عُرُس لَگان کَرٕ 700 پوٚہ تہٕ پَتہٕ چھِ دُنیا پرٛٮ۪تھ جایہِ ہٕنٛدۍ کیٛاہ چھِ گژھان کٔشیٖرِ ہٕنٛدیو طرفاتو پٮ۪ٹھ چھِ اور پرٛٮ۪تھ مذہبَس سۭتۍ تعلُق تھاوَن وٲلۍ زٲیِر یِوان زِیارت کَرنہِ تہٕ ژٔسِتھ یُن گوٚو کہِ جمع گژھُن یا أکسٕے جایہِ جمع گژھُن یا سَمُن